وٕچھ میٛانیو ٹاٹھیو بچو، أسۍ چھِ پران پننہِ کٲشرِ کِتابہِ منٛز سبق، ییٚمیُک عنوان چھُ کٔشیٖرِ ہٕنٛز کینٛہہ پرٛانہِ عمارژ۔ آز پرو أسۍ ہٲروَن۔ ہٲروَن چھُ شالمٲر پٮ۪ٹھ میٖل جورا دوٗر۔ ہٲروَن چھُ 2 میٖل شالمٲر پٮ۪ٹھ دوٗر۔ اَتہِ چھِ أکِس ناگَس نکھٕ کھُدٲے کرنہٕ سۭتۍ شیٚیِمہِ صٔدی عیٖسوی ہٕنٛدِ زمانٕکۍ واریاہ چیٖز اَتھِ آمٕتۍ۔ اَتہِ ییٚلہِ کھُدٲے آیہِ کرنہٕ اَتہِ أکِس نالَس، تہٕ تَمہِ منٛز درٛاے شیٚیِمہِ صٔدی ہٕنٛدۍ کینٛہہ چیٖز، یِمَن منٛز اَکہِ مندرُک اوٚڑ حصہٕ تہِ چھُ، یَتھ مُتعلِق وننہٕ یِوان چھُ زِ سُہ چھُ کم کھۄتہٕ کم 1700 ؤری پرٛون۔ اَتہِ درٛاو اَکہِ مندرُک کینٛہہ ڈانٛچہٕ، کینٛہہ اَڈلیوٚک ڈانٛچہٕ، اوٚڑ حصہٕ، یَتھ مُتعلِق وننہٕ چھُ یِوان کہِ سُہ چھُ اَلہٕ پَلہٕ 1700 ؤری پرٛون۔ اَتہِ یِمہٕ ٹٲلہٕ اَتھِ آیہِ، تِمن پٮ۪ٹھ آسہٕ واریاہن پوشن، جاناوارن تہٕ اِنسانن ہٕنٛز شکلہٕ کھٔنِتھ تہٕ اَتھ آسہٕ ٹٲلہٕ تہِ لٲگِتھ تہٕ تِمن ٹٲلن پٮ۪ٹھ ٲس پوشن، جاناوارن، اِنسانن ہٕنٛز شکلہٕ کھٔنِتھ بناونہٕ آمژٕ۔ اِنسانن ہٕنٛز شکل چھےٚ یارٕ کٔنۍ لوٗکن ہِش تہٕ اَتہِ آسہٕ کینٛژن اِنسانن ہٕنٛز شکلہٕ تہِ، یِم یارٕ کٔنٮ۪ن منٛز روزن والٮ۪ن لوٗکن ہِش آسہٕ۔ وننہٕ چھُ یِوان زِ کُشان خاندانُک شہنشاہ کنشک ووت اور۔ اتھ مُتعلِق چھُ وننہٕ یِوان کہِ کُشان خاندانُک بادشاہ کنشک چھُ اور ووتمُت۔ تٔمۍ أنۍ دُنیا کیو واریاہو مُلکو پٮ۪ٹھٕ بودھ عٲلِم یور دعوت دِتھ۔ تٔمۍ دِژ دعوت بودھ عٲلِمن، تِم أنِن یور دعوت دِتھ۔ محققن ہٕنٛز اکھ راے چھےٚ، تحقیق کارن ہٕنٛز اکھ راے چھےٚ یہِ زِ اتھ جایہِ آیہِ 6 رٮ۪تن ہٕنٛز اکھ کانفرنس منعقد کرنہٕ، تہٕ کہِ اتھ جایہِ ییٚتٮ۪ن یہِ مندرُک ڈانٛچہٕ درٛامُت چھُ، اتہِ آیہِ اکھ کانفرنس منعقد کرنہٕ، یۄس تقریباً 6 رٮ۪تن جٲری سٲری روٗز۔ ٹاٹھیو بچو، ٲسِن أزۍ اجازت، پگاہ کرو تۄہہِ سۭتۍ بیٚیہِ مُلاقات۔ خدا حافظ۔